اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ رب اشرح لی صدری ویسر لی امری واحلل عقدۃ من لسانی یفقہوا قولی۔ رب زدنی علما، رب زدنی علما۔ نحمدہ ونصلی علی رسولہ الکریم۔ عزیز طلباء و طالبات، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ چونکہ گوٚبریو، أسۍ چھِ روز تۄہہِ لیسن دِوان، تہٕ آز چھُ مےٚ خۄداے سٕنٛدِ فضلہٕ کرمہٕ سۭتۍ لیسن دیُن تۄہہِ۔ زٕ زٕ لیسن چھِ أسۍ ڈیلی دِوان۔ تہٕ وٕنکیٚنَس چھُس بہٕ کھڑا لیسن دِنہٕ خٲطرٕ۔ میکبِتھ چھُ اَسہِ اکھ سبق اکھ، اکھ لیسن اکھ سٔتمہِ جمٲژ منٛز، تہٕ یعنی کلاس 7 چھُ یہِ۔ تہٕ بہٕ چھُس غلام حسن بٹ، UPS تونترِگُنٛڈ۔ تہٕ آز چھُ مےٚ یِہوٚے میکبِتھ، یعنی اَمِکۍ سوال کَرٕ بہٕ کوٗشِش تۄہہِ سَمجھاونٕچ۔ اَتھ چھِ کینٛہہ سوال، ایگزامنیشن کوسچنز کینٛہہ، یِم زَن ایگزامنیشنَس منٛز ہٮ۪کَن پَگاہ یِتھ۔ تہٕ ٹاپِک چھُ میون یِہوٚے کہِ question and answers, understanding the questions and answers۔ یعنی بہٕ کَرٕ پنٛنہِ قلیٖل علمہٕ مُطابِق تۄہہِ کوٗشِش یِم سوال آز اَمِکۍ سمجھاونٕچ۔ تہٕ یعنی لیسن چھُ یہِ میکبِتھ، سبجیکٹ چھُ یہِ انگلش، تہٕ کلاس چھُ یہِ گوٚبریو 7تھ۔ تہٕ ٹاپِک چھُ میون آز کوسچنز اینڈ آنسرز۔ مےٚ چھِ کوسچن کینٛہہ گوٚبریو، تِہِنٛدۍ جواب تہِ چھِ مےٚ تحریٖر کٔرمٕتۍ، لیکھمٕتۍ، تہٕ بہٕ کَرٕ کوٗشِش یِم کوسچن تۄہہِ سمجھاونٕچ کہِ غرض، مگر ضروٗرت چھِ اَمہِ چیٖزٕچ کہِ تُہۍ کٔڑِو یِم گَرِ، یِم پنٛنیو سمارٹ فونو پٮ۪ٹھ اور اَمہِ پَتہٕ کٔرِو یاد یِم کوسچن۔ تہٕ اِنشاء اللہ تُہۍ گٔژھِو اَصٕل پٲٹھۍ کامیاب اِمتِحانَس منٛز۔ گۄڈٕنیُک سوال چھُ گوٚبریو، Who was Macbeth؟ یعنی میکبِتھ کُس اوس؟ تہٕ یِتھ پٲٹھۍ أسۍ لیسنَس پٮ۪ٹھ گژھان چھِ، تَتہِ چھُ کہِ Macbeth was Thane of Glamis، GLAMIS، یعنی who was Macbeth؟ میکبِتھ کون تھا؟ Macbeth was Thane of Glamis۔ گلیمس چھو تۄہہِ پتہ ہے کہِ it is the village in Scotland، یعنی the name of village in Scotland, Glamis. Glamis is the name of village in Scotland. یہِ چھُ اکھ گام اکھ سکاٹ لینڈس منٛز، تِکیازِ یہِ چھِ سکاٹِش یِم زن چھِ، تِمنٕے مُتعلق چھِ یہِ پٕلے۔ تِہنٛزٕے دٔلیٖل چھِ یِم یتھ منٛز گوٚبریو آنان۔ تہٕ میکبِتھ چھُ اَمیُک اکھ کریکٹر اکھ۔ یہِ کُس اوس؟ یعنی who was Macbeth؟ تُہۍ لیکھِو اَتھ جواب گوٚبریو، Macbeth was Thane of Glamis۔ یعنی تھین گوٚو گوٚبریو سُہ شخص who is being granted a land۔ یعنی thane is that man who is given land in exchange of military service, and military service, defense service is being received from that man in exchange of land، یعنی لینڈ کے بدلے میں اس کو لینڈ، یعنی پہلے لوگ لینڈ دے رہے تھے، یعنی گورنمنٹ اس شخص کو کچھ زمین دے رہی تھی اور زمین کے بدلے میں اس سے ملٹری سروس حاصل کر رہی تھی۔ یہ پہلے کے لوگ کر رہے تھے۔ آج تو تنخواہ مل رہی ہے، پہلے یہ کر رہے تھے۔ تھین چھِ وَنان تٔمِس اِنسانَس یُس زَن، گوٚبریو، یَس زَن یہِ گورمٮ۪نٛٹ دِیَس کینٛہہ لینٛڈ، اَتھ بدلہٕ کہِ سۄ تٔمِس تھایہِ کُنہِ جایہِ جنرل یا تھایَس فوجی، یعنی سٔروِس، فوجی خدمت ہیٚیہِ تٔمِس نِش۔ یعنی فوجی خدمت کے بدلے اس کو لینڈ دے، اس کو زمین دے، تو ڈیفنس سروس اس سے حاصل کرے، تو اس کو تھین کہتے ہیں، تٔمِس چھِ وَنان تھین۔ تہٕ میکبتھ تہِ اوس تھین آف گلیمس، یعنی سکاٹ لینڈس منٛز چھُ اکھ وِلیج اکھ، تہٕ اَمِکُے تھین اوس یہِ، أتی اوس یہِ فوجی جنرل، أتی اوس یہِ کٲم کران فوجس منٛز۔ تہٕ یہِ چھُ گۄڈٕنِکِس سوالَس گوٚبریو جواب۔ تہٕ کوسچن نمبر 2 چھُ، What did the witches tell Macbeth? جو جادوگرنیاں تھیں، میکبتھ کو انہوں نے کیا کہا؟ یعنی میکبتھس کیٛاہ ووٚن تِمو؟ یِمو کَرِ کینٛہہ گوٚبریو پرٛڈِکشنز۔ پرٛڈِکشنز گٔے فورکاسٹ کٔرِکھ۔ یعنی پرٛڈِکشن گٔے سُہ statement which tells us what is going to be done tomorrow. What is going to be done tomorrow, یعنی کل کیا ہونے جا رہا ہے، اس کے متعلق جو چیز ہمیں بتائے تو اس کو پریڈکشن ہم کہتے ہیں۔ جو لفظ ہمیں بتائے، جس لفظ کا معنی یہ ہو، جو لفظ ہمیں یہ بتائے کہ کل کیا ہو جائے گا یا 2 دن کے بعد، 4 دن کے بعد کیا ہوگا، یِتھ پٲٹھۍ پریڈکشن کران چھِ آز موسمس متعلق، ویدر فورکاسٹ، ویدر پریڈکشن چھِ کران۔ تہٕ یِتھے پٲٹھۍ کوٚر یِمو prediction. The witches told Macbeth that he would become Thane of Cawdor. کاوڈار تہِ چھُ گوٚبریو اکھ سکاٹ لینڈس منٛز اکھ وِلیج اکھ۔ The second prediction, یعنی three predictions were done by the witches. ترٛےٚ پریڈکشن آیہِ کرنہٕ، ترٛےٚ پیشن گویی آیہِ کرنہٕ۔ گۄڈٕنِچ ٲس میکبتھ سٕنٛدِ خٲطرٕ۔ The witches told Macbeth that he would become Thane of Cawdor. کہِ سُہ ہسا بنہِ کاوڈارُک تھین، یعنی ملٹری جنرل بنہِ سُہ، یعنی تٔمِس ہسا یہِ، سُہ یی بناونہٕ فوجی، اکھ فوجی general. The second prediction was that he would become the king of Scotland. تہٕ دوٚیِم پریڈکشن ٲس، سُہ ہسا بنہِ سکاٹ لینڈُک اکھ بادشاہ۔ The third prediction was that if Banquo would not be the king, یعنی تھرڈ پریڈکشن ٲس کہ اگر بینکو بادشاہ نہیں بنے گا، would not be the king of Scotland، اگر ہسا بینکو سکاٹ لینڈُک بادشاہ بنہِ نہٕ کینٛہہ، then his descendants would sit on the throne of Scotland. یعنی ڈیسینڈنٹس گٔے تٔمۍ سٕنٛدۍ، his sons, یعنی the sons of Banquo, then the sons of Banquo, descendants گٔے پیش رو، یِم پتھ کُن تٔمِس چھِ بچہِ چھِس، تِم ہسا بیٚہن اتھ تختس پٮ۪ٹھ، یُس زن سکاٹ لینڈُک یہِ تخت چھُ، یعنی حکوٗمتُک جو یہ باگ ڈور ہے، اس کو وہ پکڑیں گے۔ یعنی اگر بینکو پانہٕ ہیٚکہِ نہٕ سکاٹ لینڈُک بادشاہ بٔنِتھ کینٛہہ، اگر سُہ پانہٕ بنہِ نہٕ کینٛہہ، یہِ ٲس وِچِس، یعنی these were three predictions done by the witches. یِم آسہٕ ترٛےٚ پریڈکشنز یِم زن وِچِس، یِم جادوگرنی آسہٕ، تِمو کرِ۔ تہٕ کوسچن نمبر 3 چھُ گوٚبریو، how did Lady Macbeth come to know about the strong procession of event? How did Lady Macbeth come to know about the strong procession of event? Lady Macbeth come to know about the strong procession of event from the letter from her husband in which he informed her of about the encounter of three witches and their prediction about him becoming the king. یعنی گوٚبریو، سوال چھُ کہِ how did Lady Macbeth come to know about the strange procession of event? تہٕ یُس یہِ واقعہ سپدن وول اوس، تہٕ میکبتھ لیڈی کِتھ پٲٹھۍ، یعنی کِتھ پٲٹھۍ زون تٔمۍ یہِ، کِتھ پٲٹھۍ توٚر تٔمِس یہِ فِکرِ کہِ یہِ ہسا گژھِ، یہِ ہسا سپدِ؟ Lady Macbeth came to know about the strange procession of event from the letter from her husband. یعنی تٔمِس وٲژ چِٹھۍ تٔمۍ سٕنٛدِس خاندار سٕنٛدِ طرفہٕ، in which he informed her، یَتھ منٛز تٔمۍ سۄ انفارم کٔر about the encounter of three witches، یعنی یُس تٔمۍ انکاونٹر، یعنی یُس تٔمۍ سُہ یا تبادلۂ خیال کٔرۍ تِمن وِچن سۭتۍ، and their prediction about him becoming the king، بیٚیہِ سُہ پریڈکشن تس مُتعلق، یعنی بادشاہ بننہٕ خٲطرٕ یُس پریڈکشن، تہٕ یہِ ہسا آو سُہ زٲنراونہٕ پننِس خاندار سٕنٛدِ ذٔریعہٕ۔ تٔمۍ سوٗز تٔمِس لیٹر، تَمہِ لیٹرِ ہٕنٛدِ ذٔریعہٕ توٚر أمِس فِکرِ کہِ اَتھ مُتعلِق، یہِ واقعہ سپدنس مُتعلِق۔ تہٕ گوٚبریو، یِتھ پٲٹھۍ اوس، بہٕ دۄہراو بیٚیہِ یِم سوال ترٛےٚ، یِہُنٛد کِتھ پٲٹھۍ لیکھِو تُہۍ؟ تہٕ who was Macbeth? Macbeth was Thane of Glamis. What did the witches tell Macbeth? The witches told Macbeth that he would become Thane of Cawdor. The second prediction was that he would become the King of Scotland. The third prediction was that if Banquo would not be the King of Scotland, then his descendants would sit on the throne of Scotland. ترٛیٚیِم سوال اوس گوٚبریو، how did Lady Macbeth come to know about the strange procession of event? تہٕ اَتھ چھُ گوٚبریو answer, Lady Macbeth come to know about the strange procession of event from the letter from her husband in which he informed her about the encounter of three witches and their prediction about him becoming the king. تہٕ یِتھ پٲٹھۍ ہیٚکِو تُہۍ گوٚبریو یِمن ترٛٮ۪ن سوالن جواب لیکھِتھ تہٕ پننہِ فونہٕ پٮ۪ٹھٕ، سمارٹ فون پٮ۪ٹھ کٔڑِو یہِ لیسن۔ تہٕ یِمے ترٛےٚ سوال ٲسۍ مےٚ آز، یِمن ہُنٛد جواب تۄہہِ مےٚ ووٚن۔ تہٕ اللہ تعالیٰ کٔرِن تۄہہِ تہِ رحم، مےٚ تہِ کٔرِن رحم۔ وما علینا الا البلاغ المبین۔